چاہے ہماچل چھا یا اتراکھنڈ چھا، ہماچل تہٕ اتراکھنڈ۔ ناکارٕ گژھِ ہا، جو بھی ہوگا۔ بے راسہٕ بنہٕ ٲسۍ، ؤٹھۍ ٲسۍ منٛزس، انشاءاللہ تِم ؤٹھۍ روزن نہٕ کینٛہہ۔ اجلاس ییٚتہِ چھُ، ییٚتٮ۪س چھُ، اَتھ چھُ خاص مُدعا تہٕ مقصد۔ سُہ گوٚو جموں کشمیر کٮ۪ن۔ آز حض چھُ وٕچھان ژٕ، آز حض چھِ دٔدٕر کوٗٹٕچ سڑک۔ رہبر، رہزن ہے میرا رہبر، منصف ہے میرا قاتل، سیلون تو۔ ژٲرۍ تِمو 2014 منٛز پننہِ ووٹہٕ سۭتۍ تہِ تہٕ أسۍ۔ میٹرک ٹن۔ مگر تتہِ چھِ یونین تیٖژ۔ یِہے کتھ وۄنۍ یِمس کیٛاہ أسۍ کرو؟ بزرگن وٕچھُن سلامتی، سلامتی۔ ییٚتہِ کَرِ اَسہِ واریاہ دوستو کَرِ واریاہ رٕژ۔ أسۍ نَیہِ طریٖقہٕ سان یۄس ڈیفینیشن اکھ بنٲومٕژ چھِ کہِ یُس بی جے پی یَس سۭتۍ چھُ، سُے چھُ مُلکَس سۭتۍ۔ اسی لیے یہاں پننہِ نوٹسہِ منٛز یہِ کتھ کہِ اَسہِ آو سیزن فروٹ۔ ظہور احمد کو کہ وہ ڈائس پہ آئے اور اپنی بات کہے۔ ظہور۔ یس وقتُک جیل تھوٚوُکھ، بخشی صٲب درٛاو پتہٕ گرٕ۔ ہتو یہِ کیٛاہ ونان آو، تَوے۔ آپ سب ساتھیوں کو میری طرف سے السلام علیکم۔ لہذا آز اوس مےٚ یِہوٚے شوق، آز مناوو أسۍ 11 بجہِ پٮ۪ٹھ ژیر 4، 5۔ آز اوس شوق اَسہِ، أسۍ بوزو پننِسٕے لیڈر سُنٛد۔ ییٚمہِ تہِ ساتہٕ یہِ آو اَسہِ نِش میٖٹِنٛگ کٔر۔ تَمہِ پَتہٕ چھُکھ ریاستہِ ژٕ، ییٚمِس یہِ زٔمیٖن حٲصِل گٔیہِ۔ پَتہٕ چھُ اَمیُک چھُ یِہوٚے منشوٗر، مقصد چھُ یِہوٚے کہِ گرٛوٗس گژھِ پنٛنٮ۪ن آسمان پٮ۪ٹھ کانٛہہ فرشتہٕ وۄنۍ تُہنٛدِس باغس دوا کرنہٕ خٲطرٕ، کینٛہہ رُت دوا تہٕ رٕژ کھاد آسنہٕ خٲطرٕ۔ زِ کے سی سی ہسا چھُ احتجاج ہسا چھُ کرُن، لُکھ چھِنہٕ اَمہِ خٲطرٕ رٲضی کینٛہہ۔ پتہٕ کرِ یہِ، پتہٕ کرِ یہِ، أسۍ چھِنہٕ نقشہٕ کٲنٛسے سۭتۍ۔ أسۍ چھِنہٕ پانس سۭتۍ تہِ۔ یس وقتُک جیل تھوٚوُکھ، بخشی صٲب درٛاو پتہٕ گرٕ۔ ہتو یہِ کیٛاہ ونان آو، تَوے۔ بزرگن وٕچھُن سلامتی، سلامتی۔ ییٚتہِ کَرِ اَسہِ واریاہ دوستو کَرِ واریاہ رٕژ۔ أسۍ نَیہِ طریٖقہٕ سان یۄس ڈیفینیشن اکھ بنٲومٕژ چھِ کہِ یُس بی جے پی یَس سۭتۍ چھُ، سُے چھُ مُلکَس سۭتۍ۔ اسی لیے یہاں۔